ناظریٖن، السلام علیکم۔ مےٚ چھُ ناو ڈاکٹر مختار احمد بٹ۔ یُس میون پیشہٕ چھُ، سُہ چھُ basically Ayurvedic medicine and surgery. وقتاً فوقتاً چھُس بہٕ تۄہہِ برونٛٹھ کُن یِوان، یِم زَن واریاہہِ قٕسمٕچ یِم بٮ۪مارِ چھِ، یِمَن ہُنٛد یُس زَن آیُرویدِک وِو پویِنٛٹ چھُ، سُہ چھُس بہٕ تۄہہِ برونٛٹھ کُن تھاوان۔ أزیُک یُس زَن میون موضوٗع چھُ، سُہ چھُ بیسِکلی یَتھ وَنان چھِ أسۍ یَتھ یٔڈ نار وۄتھُن، یا یِتھَے کٲٹھۍ یہِ تیزاب یُس زَن چھُ ٲسَس کُن پَکُن۔ ایلوپیتھ حساب چھِ اَتھ وَنان یِم ایسِڈِٹی، ہایپر ایسِڈِٹی یا ہارٹ بٔرٕن۔ اَتھ چھِ واریاہ کاز۔ سپوز اگر أسۍ وۄنۍ زیادٕ جنک فُڈ چھِ کھٮ۪وان، سپایسی چھِ زیادٕ کھٮ۪وان أسۍ، چاے چھِ أسۍ زیادٕ چٮ۪وان، یُس زَن یِم گرم چیٖز چھِ زیادٕ، یِمَن ہُنٛد چھِ أسۍ زیادٕ یوٗز کَران۔ یا کُنہِ لَٹہِ چھُ، مطلب، سپوز کٲنٛسہِ چھُ وۄنۍ تھوڑا اینزایٹی، یہِ تہِ چھُ ہٮ۪کان اَتھ بَڑٲیِتھ۔ یِتھَے کٲٹھۍ چھُ اگر نہٕ اِنسان وۄنۍ ٹایمَس پٮ۪ٹھ وۄنۍ پَنُن کھٮ۪ن چٮ۪ن چھُ تھاوان یا راتَس چھُ ژیٖرۍ شۄنٛگان، نِندٕر چھُنہٕ برابر کَران۔ بیٚیہِ چھِ أسۍ اَکثر وٕچھان، مطلب، یۄس زَن یہِ ایج چھِ، سپوز وۄنۍ 15، 16 ہیوٚر، ییٚمہِ ساتہٕ اَمہِ پَتہٕ چھِ أسۍ وٕچھان اَکثر یُس زَن تھوڑا سا، مطلب، APD، acid peptic disease چھِ، تہٕ اَمِکۍ علامات چھِ ہٮ۪کان پَتہٕ اَمہِ پَتہٕ اَتھ ایج منٛز، مطلب، وۄتھان۔ وۄنۍ چھِ أسۍ وٕچھُن ہے، یُس زَن یہِ ہایپر ایسِڈِٹی چھُ، کیٛاہ اَسہِ چھا وۄنۍ اَتھ سُے ٹریٖٹمنٹ، یعنی صرف یِمے اینٹاسِڈ یا PPI، یُس زَن ایلوپیتھِک کنسپٹ چھُ، کیٛاہ اَسہِ چھا وۄنۍ یِہوے دوا تھاوُن، ییٚمہِ سۭتۍ یہِ، مطلب، صرف سبسایڈ گژھِ، کِنہٕ أسۍ کَرو اَتھ منٛز سۄ وَتھ اَپناوو، ییٚمہِ سۭتۍ اَمیُک موٗل گٔیہِ؟ تَتھ منٛز چھُے بیسِکلی آیُروید اَکھ پٕلان۔ آیُرویدَس منٛز چھِ أسۍ اَتھ بٮ۪مارِ وَنان بیسِکلی املہٕ پِت۔ املہٕ گوٚو ایسِڈ، پِت گوٚو ییٚمہِ ساتہٕ سون یہِ پاچک رِس اوس، یُس زَن یہِ پاچک رَس چھُ، اَتھ منٛز چھُ گژھان بیسِکلی ایسِڈ کریکٹر بَڑان۔ اَتھ چھِ أسۍ وَنان تَوَے آیُرویدَس منٛز املہٕ پِت۔ املہٕ کوت کلیش وَنان، یعنی ایسِڈ کریکٹر یُس زَن چھُ، یہِ چھُ زیادٕ بَڑان۔ تَتہِ تہِ چھُ تی۔ مثال کے طور پر، یہِ ہسا چھُ، یا چھُ ییٚتی روزان، برنِنگ تُلان، کُنہِ لَٹہِ چھُ یہِ ژےٚ پِشابَس سۭتۍ، بٔڑِس پِشابَس یُس زَن بانہٕ چھُ آسان اَتٮ۪ن، یُس زَن نیٚبرِم حِصہٕ، اَتھ منٛز چھُ جلن تہِ تُلان یا کھُجلاہٹ تہِ ہٮ۪کان تُلِتھ، تہٕ بیٚیہِ چھُ یہِ دَزان ییٚتٮ۪ن، یہِ اِنسان وَنان، ہے، مےٚ حظ چھُ وۄتھان ییٚتٮ۪ن نار۔ تہٕ بیٛاکھ اَمیُک حِساب چھُ یہِ، کُنہِ لَٹہِ ہسا چھُ یہِ کھسان ہیوٚر، رِفلیکس گژھان اَمِچ، اَمیُک یُس گَمَن سُہ گژھان ٲسَس کُن۔ پَتہٕ کیٛاہ کَران؟ یہِ چھُ بیسِکلی اَتہِ یُس زَن یہِ ایسِڈ ییٚلہِ زیادٕ گوٚو، یہِ چھُ دَنٛد تہِ ہٮ۪کان خراب کٔرِتھ۔ بیٚیہِ چھُ یہِ ہٮ۪کان ساتھ ساتھ، مثال کے طور پر یُس زَن یہِ میوٗکس میمبرین چھُ سٲنِس اَتھ ٲسَس أنٛدرٕ آسان، یہِ چھُ ہٮ۪کان اَتھ تہِ زٲرِتھ۔ ژےٚ کوٚرُتھ نہٕ پراپر ٹریٖٹمنٹ، یہِ چھُ اَمہِ پَتہٕ کَران کٲم، یہِ ہیٚکہِ یۄس زَن یہِ چٲنۍ یہِ فُڈ پایپ چھِ، یہِ چھُ ہٮ۪کان اَتھ تہِ زٲرِتھ۔ یا یُس زَن اَتھ لیوٗمِن چھُ آسان، اَتھ سٹامک تہٕ بیٚیہِ اَتھ فُڈ پایپہِ درمیان، یہِ چھُ اَتھ تہِ ہٮ۪کان زخم یا اَمیُک دُوار چھُ ہٮ۪کان کھُلِتھ۔ گوٚو، پراپر ٹریٖٹمنٹ اگر یَتھ گۄڈٕنٮ۪تھ أرلی سٹیجَس پٮ۪ٹھ گژھِ ہا، یِم اَمِکۍ پَتہٕ کَمپلِکیشنٕز چھِ یا یِم اَمِکۍ بھینکر روٗپ چھِ، تِم بَڑِ ہَن نہٕ کینٛہہ۔ آیُروید چھُ ژےٚ تَوَے وَنان، ہے، نِدان پٔرِورجن۔ تَتھ پٮ۪ٹھ یِمہٕ بہٕ برونٛٹھ کُن، تہِ کیٛاہ گوٚو؟ تہٕ گۄڈٕنٮ۪تھ چھُ اَسہِ سَمجھُن، ہے، یُس ہسا یہِ املہٕ پِت چھُ، آیُروید چھُ وَنان، اَتھ ہسا چھِ زٕ قٕسٕم۔ املہٕ کوت کلیش وَنان، یعنی املہٕ پِت، ہیوٚر کھسُن تہٕ بیٚیہِ زَن أتی روزُن یا بۄن کُن، یعنی آدھوگ تہٕ اوٗردگ، اوٗردگ تہٕ آدھوگ، یِم چھِ زٕ ٹایپ۔ ہیوٚر کھسُن یا أتی روزُن یا بۄن کُن وَسُن، یہِ چھُ آیُروید حِساب۔ وۄنۍ چھُ اَتھ بیسِکلی آیُرویدَس منٛز تہِ چھُ لگ بگ تِمَے چیٖز، مطلب، اگر أسۍ وۄنۍ یِم زَن پِتٕج آہار وِہار چھُ آسان سون، یہِ گرم چیٖز، ہاٹ چیٖز، سپایسی چیٖز زیادٕ کھیٚنۍ، یا اَتھ منٛز چھُ سپوز وۄنۍ کینٛہہ نشیڑ چیٖز، الکوحل، یہِ تہِ چھُ ہٮ۪کان اَتھ بَڑٲیِتھ۔ کھٮ۪نَس چٮ۪نَس منٛز کھیٚیہِ ژےٚ خۄشٕک پھل زیادٕ، گرم چیٖز کھیٚیہِ زیادٕ، یِم چیٖز چھِ اَتھ ہٮ۪کان بَڑٲیِتھ۔ چاے چھِ وۄنۍ لِپٹن چاے خاص کر، یا زومُت دۄد چھُ وۄنۍ زیادٕ، یہِ تہِ چھُ ہٮ۪کان اَتھ زیادٕ بَڑٲیِتھ۔ وۄنۍ چھُ اَتھ لاین آف ٹریٖٹمنٹ تھوڑا آیُروید حِساب سَمجھُن۔ انفارچُنیٹلی چھُ بیسِکلی سٲنِس کٔشیٖرِ منٛز یِم زَن بیسِکلی اَتھ خٲطرٕ پراپر پنچکرما پروسیجرز چھِ، تِم چھِنہٕ ہٮ۪کان ییٚتہِ اِمپلِمنٹ تَتھ لیولہِ پٮ۪ٹھ گٔژھِتھ کینٛہہ۔ گژھان چھُ، بٹ ییٚمہِ حساب بیسِکلی اَتھ خٲطرٕ یِم زَن پوسٹ آپریٹِو پٕلان چھِ آسان، سوری، پوسٹ پنچکرما یِم زَن اَتھ پٕلان چھِ آسان، تِم چھِنہٕ ہٮ۪کان پراپرلی ایگزِکیوٗٹ کٔرِتھ۔ بیٚیہِ چھُنہٕ فرصتٕے کٲنٛسہِ سُہ پروسیجر فالو کرنُک۔ خیر، آیُرویدَس منٛز چھِ اَتھ زٕ، اَکھ گوٚو شودھن چِکِتسا، بیٛاکھ گٔے شمن چِکِتسا۔ شودھن چِکِتساہَس منٛز چھُکھ ژٕ بیسِکلی کیٛاہ چھُکھ کران، یِہوٚے پنچکرمُک کانٛہہ پروسیجر، سپوز یُس زَن یہِ وِریچن چھُ آسان یا وَمن چھُ آسان، یہِ چھُ ہٮ۪کان اَتھ، مطلب، موٗل گٲیِتھ، اگر یہِ پراپرلی کرو۔ بیٚیہِ اَمہِ پَتہٕ یُس زَن پَتہٕ پوسٹ پنچکرما پروسیجر چھُ، اگر تِم پراپرلی فالو کرو۔ خیر، سُہ چھُ تھوڑا مےٚ باسان مُشکِل کٔشیٖرِ منٛز۔ فی الحال وٕچھو أسۍ اَتھ خٲطرٕ شامُک اُپاے۔ شامُک اُپاے گوٚو یُس زَن أسۍ اِنٹرنل میڈِکیشن نِمہو تہٕ یُس زَن اَتھ أتی ختم کَرِ ہا۔ یا سپوز اَمہِ سۭتۍ تہِ چھُ، أسۍ چھِ اِنٹرنل میڈِکیشنس منٛز وِریچن وغیرہ ہٮ۪کان کٔرِتھ، تہٕ تَمہِ سۭتۍ تہِ چھُ ہٮ۪کان یہِ، یۄس زَن یہِ گرمی ورمی یَتھ نار یَتھ یٔڈ منٛز چھُ آسان، یہِ چھُ ہٮ۪کان اَمہِ سۭتۍ نٮ۪بر نیٖرِتھ۔ وۄنۍ چھُ آیُرویدِک وِو، اَتھ منٛز چھُ اَسہِ ییٚتہِ واریاہ کینٛہہ کنٹینٹ یِوان، کلاسِکل میڈِسنس، پیٹنٹ نہٕ کینٛہہ، پیٹنٹ کھٮ۪کھ، تیٚلہِ چھُ سۄے ایلوپیتھ تہٕ سُہ چھُ سۄے کُنی کَتھا۔ ژٕ کھٮ۪کھ وٕنۍ کانٛہہ پیٹنٹ ایسِڈِک، اینٹا ایسِڈ یا آیُرویدِک، بیسِکلی چھِ وٕنکیٚن ٹرینڈ، یہِ چھُنہٕ not in our Kashmir, یہِ چھُ بیسِکلی پوٗرٕ اِنڈیاہَس منٛز تہٕ بیٚیہِ اِنٹرنیشنل لیولہِ پٮ۪ٹھ تہِ بیسِکلی اَکھ ٹرینڈ اَکھ بَنیمٕژ، یِم بَناوان ایلو آیُروید چھُ کنسپٹ آز۔ یِم چھِ بیسِکلی کَران آیُرویدِک دَواہَن ایلوپیتھ حِساب پیک، تہٕ پَتہٕ چھِ وَنان، ہے، أسۍ ہسا کَرو بٮ۪مارِ ہُنٛد موٗل ختم۔ سُہ چھُنہٕ پاسِبل کینٛہہ۔ پیٹنٹ چھُ، اوسُس بہٕ اَوَے موٗجوٗب بار بار وَنان، پیٹنٹ دِیی ژےٚ سُے فٲیدٕ، یُس ہُپٲرۍ لگ بگ ایلوپیتھ دِوان چھُ۔ یعنی کلاسِکل پریکٹسس منٛز چھُ اَسہِ واریاہ کینٛہہ چوٗرنہٕ یِوان، یِتھ کٔنۍ کہِ املہٕ پِتان، تکرساین یا یَتھ أسۍ بیٛاکھ ناو وَنان چھِ، اویپتِکر چوٗرنہٕ چھُ، مُکتا شُکتی پِشٹُ چھُ، داترِ رساین چھُ، اَمیُک مِشرن ہٮ۪کَکھ ژٕ بَنٲیِتھ۔ مُکتا شُکتی پِشٹُ چھُ تھوڑا کم پَہن ترٛاوُن، یہِ ہٮ۪کَکھ ژٕ 2 چمچہٕ دۄہلہِ پَتہٕ شامکِس بَتَس پٮ۪ٹھ کھٮ۪تھ۔ یِتھَے کٲٹھۍ چھِ کینٛہہ ٹیبلِٹ فارمَس تہِ یِوان۔ سپوز وۄنۍ چھُ اَتھ منٛز یِوان اَسہِ وۄنۍ کامدُد رَس چھُ، لیٖلا وِلاس رَس چھُ، پرٛوال پنچ امرت رَس چھُ۔ یِم چھِ تِم چیٖز یِم اگر أسۍ پراپرلی ایگزِکیوٗٹ کَرہَکھ، اَتھ کھٮ۪ن چٮ۪ن تہِ تھایَکھ أتھۍ معیارَس منٛز، ییٚمہِ حِساب ژےٚ یہِ وَننہٕ یی، ژٕ کَرِہَکھ فالو، یہِ چھُ بٮ۪مارِ ہُنٛد موٗل اَمہِ سۭتۍ ہٮ۪کان ختم گٔژھِتھ۔ ساتھ ساتھ چھُس بہٕ بار بار ناظریٖن وَنان قبضُک، قبض چھے سۄ بٮ۪مٲرۍ، اگر نہٕ اَتھ ژٕ پراپر علاج کَرَکھ، یہِ چھُ پانَس سۭتۍ وۄپداوان واریاہ کینٛہہ۔ اسی لیے چھُنہٕ قبض تہِ چھُنہٕ دیُن روزنہٕ کینٛہہ۔ اکثر أسۍ وٕچھان یِمن اِنسانن وٕنۍ یہِ ریگوٗلر وے پٮ۪ٹھ نہٕ یہِ یٔڈ کلیٖن گژھان کینٛہہ، یِمن تہِ ہٮ۪کان یہِ کھٔسِتھ، یہِ ایسِڈ، یہِ گیس، یُس زَن یہِ APD یَتھ وَنان چھِ، یِم ایلوپیتھِک یُس زَن کنسپٹ چھُ، اَمِکۍ سِمپٹمٕز بَڑان اَمہِ سۭتۍ۔ گوٚو قبضس تہِ کَرِہَکھ ژٕ سُہ پٔرمِننٹ علاجا، ییٚمہِ سۭتۍ یہِ اَمیُک یہِ روٗٹ گژھِ ہا ختم۔ گوٚو ژٕ گژھکھ نہٕ دَواہَن پٮ۪ٹھ ڈِپٮ۪نڈنٹ کینٛہہ۔ تَوَے چھُ یہِ آیُروید ژےٚ وَنان، ہے اِنسانا، ژٕ کر سا گۄڈٕنیتھٕے نِدان پٔرِورجن۔ نِدان پٔرِورجن گوٚو یِمو چیٖزو سۭتۍ یہِ بَڑان چھُے، تِم کر سا ژٕ کَم۔ گۄڈٕ وَنُن کیٛاہ، ییٚتہِ چھُ مطلب مثال کے طور پر اَسہِ نِش اَکھ اِنسانا، یہِ کھٮ۪وان ڈوٗنۍ، گرمی منٛز تہِ، مطلب سردی منٛز آز یا گرمی منٛز، ترٛکہٕ وٲری کھٮ۪وان، حِسابٕے نہٕ کانٛہہ۔ بادام پاوا چھُ برونٛٹھ کُن، یہِ چھُ نٮ۪گلاوان پاوٕے۔ گژھان کیٛاہ چھُ اَمہِ سۭتۍ؟ پَتہٕ چھُ یِمَن اِنسانَن گرمی بَڑان، تِمنٕے پَتہٕ کَلَن کِنۍ نیران تِم گَگَل، یٔڈ، پایوڈٔرما، یِم بَلاے، مطلب پَتہٕ سِکِن یِم زَن نیران یِہُنٛد یہِ، یُس زَن یہِ گرمی ہُنٛد رَس، یہِ چھُ نیران پَتہٕ تھرٛوٗ سِکِن نٮ۪بر۔ گوٚو وۄنۍ اگر ژٕ بادام کھیٚیہِ ہا، گوٚو زٕ ژور بادام یا اَکھ ڈوٗنا راتَس ترٛاو آبَس منٛز، صُبحٲے ہٮ۪کہٕ ژٕ یوٗز کٔرِتھ۔ زومُت دۄد، حِسابٕے نہٕ کانٛہہ۔ یعنی زومُت دۄد تہِ اگر ژٕ چیٚیہِ ہاکھ، بہٕ چھُس نہٕ وَنان وۄنۍ کر ژٕ بنٛدٕے، بٹ اَمیُک ٹیکسچر کَرِ ہاکھ چینج۔ اَتھ بَناوہَکھ لٔسۍ، زیٖرِ ہنا، دانہِ وَل ہنا، پُدنہٕ ہنا ترٛاوہَکھ۔ لِپٹن چاے، أڑۍ چٮ۪وان یہِ دۄہَس منٛز 10 لَٹہِ۔ لِپٹن چاے چھُ بیسِکلی سٲنِس میادَس خٲطرٕ تہِ واریاہ وُلٹہٕ۔ یعنی یُس زَن یہِ، مثال لِپٹن چاے اِنسان وۄنۍ دۄہَس منٛز 10، مےٚ چھُ وٕچھمُت ییٚتہِ تِم اِنسان تہِ یِم دۄہَس اَکہِ گٲنٛٹہِ پَتہٕ چٮ۪وان چاے۔ یعنی لِپٹن چاے تہِ چھِ اَتھ چیٖزَس ہٮ۪کان بَڑٲیِتھ۔ گوٚو چاے چھِ کَرٕنۍ کَم۔ یِتھَے کٲٹھۍ چھُ سون کھٮ۪ن چٮ۪نَس منٛز، اَتھ چھُنہٕ فایبَرٕے کُنہِ۔ یُس فایبَرُک کانسیپٹ چھُ، سُہ چھُ بیسِکلی یِہوٚے، ییٚمہِ ساتہٕ ژٕ فایبرَس ڈایٹ کھیٚیَکھ، گوٚو یہِ گرمی بَڑِ ہا نہٕ اَتھ یٔڈ کینٛہہ۔ سٲنِس کھٮ۪نَس چٮ۪نَس منٛز مرژٕوانٛگَن، مطلب حِسابٕے نہٕ کانٛہہ۔ یعنی وۄزٕلۍ مرژٕوانٛگَن چھُ بیسِکلی، اگر أسۍ نارمل ماتراہَس منٛز یہِ یا نارمل مقدارَس منٛز ژٕ یوٗز چھُ کران، یہِ چھُ چون یُس یہِ میادٕ چھُ، یہِ چھُ بیسِکلی ایپیٹایزرُک کٲم کران۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ یہِ ترٛٲیِتھ تَتھ حِسابَس منٛز، گوٚو یہِ چھُ پَتہٕ بیسِکلی چٲنِس اَتھ میادَس زخم تُلان۔ گوٚو یہِ چھُ بیسِکلی پَتہٕ گیسٹرک السرُک کارن بَنان۔ یہِ حظ چھُ اَتھ میادَس دِوان زخم۔ گوٚو وۄزٕلۍ مرژٕوانٛگَن اگرے یوٗز تہِ چھِ کَرٕنۍ، تِم چھِ واریاہ کَم۔ لیٚدٕر چھِ برابر ترٛاوٕنۍ، لیٚدٕر چھِ برابر مقدارَس منٛز تھاوٕنۍ۔ گوٚو یِم زَن یا زیٖرِ ہنا چھِ، پُدنہٕ ہنا چھِ، دانہِ وَل ہنا چھِ، یِم گژھن اَتھ یُس تہِ کانٛہہ کھٮ۪ن چٮ۪ن ژٕ بَناوان چھُکھ، چاہے سُہ نان ویج یا ویج بَناوان چھُکھ، اَمیُک معیار گژھِ آسُن برابر۔ یہِ گژھِ نہٕ زیادٕ ژالُن، گژھِ نہٕ کھٮ۪ن چٮ۪ن زیادٕ کینٛہہ، کیٛازِ یہِ چھُ پَتہٕ بیسِکلی زنٛگ فُڈ بَنان، سپایسی بَنان۔ یہِ چھُ چون یُس زَن یہِ میادُک معیار، یہِ چھُ بِگڑان اَمہِ سۭتۍ پَتہٕ۔ ژٕ کیٛاہ چھُکھ پَتہٕ کَران؟ ژٕ چھُکھ ہورٕ کھٮ۪وان اینٹایسِڈ۔ کھیٚیَتھ ژےٚ وٕنۍ مِثال کے طور پر گوکھ ژٕ کٲنٛسہِ تہِ گیسٹرٛولجِسٹَس نِش گوکھا یا کٲنٛسہِ فِزِشَنَس نِش گوکھا، أمۍ تھوٚوُے ژےٚ دوا ٹرٛیٖٹمٮ۪نٛٹ چالوٗ، ژےٚ کھیوٚو اَتھ۔ آ، ہُپٲرۍ دۄہَس خۄش کٔرِتھ تہِ چلان۔ یعنی بیسِکلی کر سا ژٕ گۄڈٕنٮ۪تھ پنٛنِس کھٮ۪نَس چٮ۪نَس منٛز مطلب چینج۔ یِتھَے کٔنۍ چھُ سپوز اَسہِ آیُرویدَس منٛز واریاہ بہتریٖن کہِ ایلوویرا جوٗس چھُ یِوان، مگر أنۍ زِ کَمپٔنی ہُنٛد، زٕ نمبر أنۍ زِ نہٕ کینٛہہ۔ ایلوویرا جوٗس چھُ اَتھ خٲطرٕ واریاہ مُفیٖد۔ گِلوے جوٗس واریاہ مُفیٖد۔ آبِ زمزم۔ گِلوے جوٗس چھُ بیسِکلی، اگر أسۍ وٕچھو، یہِ چھُ اِمیوٗنو بوٗسٹر، یہِ چھُ سٲنۍ اِمیوٗنِٹی بوٗسٹ کران۔ بیٚیہِ خۄدا نخواستہ اگر أمۍ ایسِڈ سۭتۍ چٲنِس اَتھ فُڈ پایپہِ منٛز یا ٲسَس منٛز یا اَتھ میادَس منٛز، مطلب زخم چھِ ؤتھمٕتۍ، یہِ چھُ یہِ ایلوویرا جوٗس اَتھ بَران تہِ، ہیٖلِنٛگ کران، ہُپٲرۍ کران چون یہِ یُس زَن اِمیوٗن سِسٹَم چھُ، یہِ چھُ بوٗسٹ کران۔ ایچ پایلوری، یہِ تہِ چھُ ہٮ۪کان ٲسِتھ، مطلب مےٚ گٔیو اَمہِ برونٛٹھٕے مٔشتٕے۔ یہِ تہِ چھُ بیسِکلی اگر أسۍ وٕچھو اَتھ ایسِڈِک یُس زَن یہِ کریکٹر چھُ اَمہِ میادُک، یُس زَن بِگاڑُک یا گیسٹرک السرُک کارن تہِ چھُ ہٮ۪کان یہِ ایچ پایلوری۔ اَتھ خلاف اِمیوٗن سِسٹَم بوٗسٹ کرن وول چھُ یِہوٚے گِلوے جوٗس۔ گوٚو ژٕ گژھکھ ریگوٗلر وے پٮ۪ٹھ یِمن چیٖزن ہُنٛد یوٗز کرُن۔ کھٮ۪ن چٮ۪ن پتہٕ گژھکھ ضروٗر ژٕ، یِتھ کٔنۍ وۄنۍ أسۍ نٮ۪مازِ منٛز اتحیاتس پٮ۪ٹھ بیٚہوان چھُ، اتحیات ییٚمہِ ساتہٕ نٮ۪مازِ مطلب بیٚہوان چھُ، اَمے طریٖقہٕ گژھکھ ژٕ مطلب کھٮ۪ن چٮ۪ن پتہٕ بِہُن۔ ژٕ گژھکھ نہٕ وُنۍ، ژےٚ چیوتھ أتی، کھیوتھ وُنۍ بتہٕ، پٮ۪ٹھٕ چھٔلِس آبس زٕ ترٛےٚ گِلاس، بس ترٛووُتھ أتی نیٚنٛدٕر۔ یہِ چھُ ڈایجیشن کران ہیمپر۔ بہٕ چھُس نہٕ وَنان ژٕ مہٕ کر آب، آب چےٚ ژٕ مقدارس منٛز، بٹ اَتھ چھُ تھوڑا پروسیجر سمجھُن۔ یِم چھِ کینٛہہ چیٖز، اگر اِنسان پننہِ مطلب یَتھ جسمس منٛز یِم چیٖزن ہُنٛد یہِ اپناوان چھُ، ریگوٗلر وے پٮ۪ٹھ چھُ کران، بیٚیہِ صُبحٲے تھوڑا سا ایٚگزرسایز وغیرہ کران، اِنایٚکٹِوِٹی چھَنہٕ، مطلب فزِکلی روزِ بالکل أکسٕے جایہِ بِہِتھ، یِم چیٖز چھِ ہٮ۪کان اَمہِ سۭتۍ، یہِ ایسِڈ وغیرہ تہِ چھُ ہٮ۪کان اَمہِ سۭتۍ بٔڑِتھ۔ گوٚو کھٮ۪ن چٮ۪نَس منٛز چھُ واریاہ ضروٗری چینج کَرٕنۍ۔ باقٕے چھُ یُس زَن لاین آف ٹریٖٹمٮ۪نٛٹ چھُ، سُہ چھُ سَمجھُن اَسہِ روٗٹ پٮ۪ٹھ، نہ کہِ دَباوُن۔ قبض ووٚن مےٚ بار بار، قبض گژھِ نہٕ روزٕنۍ کینٛہہ۔ واریاہ کینٛہہ بٮ۪مارِ چھِ بیٚیہِ۔ مطلب، بہٕ چھُس وَنان، اگرے وۄنۍ کٲنٛسہِ سپوز ہایپر ایسِڈِٹی چھِ، اَمیُک ٹریٖٹمٮ۪نٛٹ چھُ کَرُن، بہٕ کَرٕ یِم باڈی ہِنٛدۍ باقٕے ایلمٮ۪نٛٹٕس چھِ، کٲنٛسہِ چھُ بٕلڈ پریشر چھُ، شُگر چھُ، تھایرایِڈ چھُ، کولیسٹرال چھُ، فیٹی لِور چھُ، یِم تہِ چھِ نظر انداز کَرٕنۍ کینٛہہ۔ یَتھ چھُ لاین آف ٹریٖٹمٮ۪نٛٹ سُہ تھاوُن، ییٚمہِ سۭتۍ نہٕ اِنسان ڈِپٮ۪نڈٮ۪نسی وول بَنہِ کینٛہہ۔ واریاہ کینٛہہ بٮ۪مارِ تہِ، یِمَن سۭتۍ اَکھ اسٹیٹ کَمپٕلیٖٹ روزان۔ یِہوٚے یہِ، سپوز یہِ ایسِڈِٹی چھِ، ہارٹ بٔرٕن چھِ، ہایپر ایسِڈِٹی چھِ، ہایٹس ہرنیا چھُ اَکھ بٮ۪مٲرۍ، تَتھ منٛز تہِ چھُ ہٮ۪کان اَمہِ سۭتۍ رِفلیکس اَمہِ چیٖزُک ہٮ۪کان گٔژھِتھ۔ Reflex oesophagitis, gastro oesophageal reflex disease، یہِ چھُ ایلوپیتھ حِساب، یعنی یِم چھِ الگ الگ علامات۔ یِم کیٛازِ چھِ بَڑان پَتہٕ؟ گوٚو پرٛایمری لیولہِ پٮ۪ٹھ اگرے ژٕ پراپر وَتھ اَپناوِ ہَکھ، ژٕ واتہِ ہَکھ نہٕ اوٚتَن کینٛہہ۔ وَتھ چھِ ژےٚ برونٛٹھ کَنہِ، سَمجھُن چھُے ژےٚ ژےٚ۔ آلٹرنیٹ اُپاے چھُ اَتھ آیُروید، آیُروید چھِ چانہِ خٲطرٕ وَتھ، مگر یہِ گژھکھ ژٕ ایٚگزِکیوٗٹ کَرُن ییٚمہِ حِساب ژےٚ اَتھ، یُس اَتھ زانَن وول آسہِ، ییٚمۍ بیسِکلی اَتھ مُتعلِق ییٚمِس جانکٲری آسہِ، ییٚمۍ اَتھ مُتعلِق تھیٖسِس آسہِ دِژمٕژ، یِمو اَتھ مُتعلِق پوٚرمُت آسہِ، نَتہٕ آسہِ کانٛہہ ہُتٮ۪ن وَتہِ پَکوُن وٕنۍ جولا چھاپ تہٕ جناب محترم سُہ تہِ کَران پرٛٮ۪کٹِس۔ تہٕ تَتہِ چھِ بھیٖڑ آسان، تَتھ ہٮ۪کہٕ نہٕ بہٕ وۄنۍ ؤنِتھ کینٛہہ۔ سُہ چھُ بیسِکلی تیٚلہِ سُہ چھُ ژےٚ یُس زَن ژٕ وٕنۍ ایلوپیتھِک اَکھ حِساب چَلاوان چھُکھ، سُہ تہِ چھُ سُے قٕصہٕ۔ کیٛازِ سُہ چھُ پیٹنٹ پرٛٮ۪کٹِس کَران۔ تٔمِس ما چھُ پَتہ بیسِکلی یُس زَن اَتھ منٛز وٕنۍ یُس کانسٹِٹیوٗشن اَمیُک چھُ، اِنگرٛیٖڈیَنٛٹ چھُ، اما یہِ کِتھ کٲٹھۍ کَرِ کٲم؟ یُس دَوہُک وٕنۍ اَکھ کاینیٹِک ایٚکشَن چھُ ایلوپیتھ حِساب۔ آیُروید حِساب چھُ اَتھ وٕچھان رَس، گُن کہِ کالٹی، ویریہ، یہِ چھا گرم، ٹھنڈٕ چھا، وِپاک، مطلب یُس اَمیُک نیرِ پَتہٕ ڈایجیشن پَتہٕ، یِم چھِ الگ الگ پروسیجر آسان۔ یہِ زانہِ سُے، یعنی اگرے وٕنۍ کانٛہہ تہِ کانٛہہ پیتھی چھِ، یُس بیسِکلی اَمہِ پیتھی ہُنٛد زانکار آسہِ، ژٕ کر ٹریٖٹمنٹ أمۍ سٕے نِش۔ مگر بہٕ چھُسے ژےٚ وَنان، اگرے ژٕ پراپر آیُرویدِک یُس زَن لاین آف ٹریٖٹمنٹ چھُ، اگر ژٕ یہِ فالو کران چھُکھ، بالکل اَتھ چھُ 100% علاج گژھان۔ مگر شرط چھُ، یِم تہِ ژےٚ گایِڈ لاینہٕ دِنہٕ یِنَے، تِم گژھکھ ژٕ ضروٗری ضروٗری فالو کَرٕنۍ۔ تہٕ ناظریٖن، یہِ اوس آز بیسِکلی ٹاپِک ہایپر ایسِڈِٹی۔ اَتھ پٮ۪ٹھ ترٛوو مےٚ پَنٕنۍ یُس زَن مطلب سٲنۍ یۄس سٹیٹس چھُ یا یُس زَن سون اَکھ پروسیجر چھُ آیُرویدُک، سُہ بوو مےٚ، یا آیُرویدُک لاین آف ٹریٖٹمنٹ کیٛاہ چھُ، یا آیُروید اَتھ مُتعلِق کیٛاہ چھُ وَنان، کیٛاہ آیُرویدَس منٛز اَتھ خٲطرٕ چھا کانٛہہ سۄ وَتھا، ییٚمہِ سۭتۍ نہٕ بہٕ وُمرِ گژھٕ ہا دَواہَن پٮ۪ٹھ ڈِپٮ۪نڈنٹ۔ سۄ چھے، اَپنٲیِو آیُرویدِک ٹریٖٹمنٹ۔ آیُرویدَس چھُ نۄقصان کانٛہہ، مگر شرط چھُ، ژٕ گژھکھ اَتھ پراپر پروسیجر حِساب، ییٚمہِ طریٖقہٕ ژےٚ یہِ آیُرویدِک ڈاکٹر وَنان چھُے، اَمہِ طریٖقہٕ گژھکھ پَکُن۔ ہوپ وٕنکٮ۪ن یِم مےٚ کینٛہہ کَتھٕ کَرِ، یِمَن پٮ۪ٹھ دِیِو تُہۍ دھیان، تہٕ اِنشاء اللہ تعالیٰ ییٚلہِ بیٚیہِ تہِ کینٛہہ ٹایم اَسہِ یِیہِ، تہٕ بیٚیہِ تہِ تُلو کانٛہہ ٹاپِکا، تہٕ تَتھ مُتعلِق تہِ دِمو تۄہہِ زانکٲری زِ آیُروید کیٛاہ چھُ اَتھ مُتعلِق وَنان۔ السلام علیکم۔